بہرحال، رب العالمین سٕنٛدیو تعریٖفو پتہٕ، حمد و ثناو پتہٕ، بے شمار درود و سلام، درود و عظمت ٲسِن کائنات کِس آفتاب مہتاب پیغمبر جناب محمد عربی صلی اللہ علیہ وسلمن پٮ۪ٹھ، یِمو دین مقدس، یِمو دین مبین اسہِ تامتھ واتنو، واریاہ زیادٕ تکلیفات تُلِتھ، واریاہ زیادٕ مشکلات تہٕ مصائب تُلِتھ۔ اور چونکہ تۄہہِ چھُ معلوم، پٔتمِس جمعس اندر یُس میون موضوع اوس، زٕ جمعہ ہٮ۪تھ، پٔتِم زٕ جمعہ ووتوٕ تۄہہِ بوزان دعا، اور پٔتمہِ جمعُک ٲخری حدیث مبارک یُس تُہۍ ٲسِو بوزان، زِ سجدٕ کِس حالتس اندر ساروی کھۄتہٕ قریب آسان بندس حضرت اللہ جل جلالہ جل شانہ۔ روایت کرن حضرت ابو ہریرہ رضی اللہ عنہ، حدیث مبارک مسلم شریفس اندر، عن ابی ہریرہ رضی اللہ عنہ ان رسول اللہ صلی اللہ علیہ وسلم قال، ابو ہریرہ رضی اللہ عنہ کرن بیان، دپان بیان فرمو محمد عربی صلی اللہ علیہ وسلم، اقرب ما یکون العبد من ربہ وہو ساجد۔ اے میانیو یارو، چھوا معلوم ربس تہٕ بندس درمیان کر چھِ آسان ساروی کھۄتہٕ زیادٕ نزدیٖکی؟ معنی گوٚو بندٕ کر چھُ آسان ربس ساروی کھۄتہٕ زیادٕ نزدیٖک؟ وہو ساجد۔ ییٚمہِ ساتہٕ سُہ سجدٕ ریز چھُ آسان سپُدمُت، کیٛازِ چھُس آسان قریب؟ أمۍ بندن چھِ سارے انا، سورُے تکبر، سٲرٕے بڑٲیی، سورُے ویلیو آسان قربان کوٚرمُت رۄب سٕنٛدِ خٲطرٕ۔ رۄبا اگر بندن نِش چھُس تھزِ کُرسی پٮ۪ٹھ، اگر ڈی سی سُنٛد ویلیو چھُم، اگر بندن نِش چھُم واریاہ زیادٕ وقار، مگر چٲنِس دربارس اندر چھُس، یا ایھا الناس انتم الفقراء الی اللہ۔ رۄبا، چٲنِس دربارس اندر چھُ شٲمِل تِمنٕے بندن سۭتۍ، یِمن ژےٚ ووٚنُتھ، اے لوٗکو، تُہۍ سٲری چھِو فقیٖر تہٕ گداگر، تُہۍ سٲری چھِو بیٚچھوٕنۍ در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ رۄبا، بہٕ تہِ چھُسے ژٕ تِتھے پٲٹھۍ زانان، بہٕ تہِ چھُسے ژٕ تِتھے پٲٹھۍ مانان زِ میون پالن ہار، میون مشکل کُشا چھُکھ ژٕے۔ اَمے چھُسے سجدٕ تراوان چٲنِس دربارس اندر۔ اَمہِ موٗجوٗب چھُ بندس آسان قریب رۄب سجدٕ کِس صوٗرتس اندر۔ بیٛاکھ وقت ییٚلہِ دعا چھُ قبوٗل گژھان، مےٚ وَنے کینٛہہ حدیث مبارک پٔتمِس جمعس اندر، کمہِ کمہِ ساتہٕ چھُ گژھان دعا قبوٗل۔ یِمن اندر چھُ بیٛاکھ حدیث مبارک زِ جمعہ کِس موقعس پٮ۪ٹھ ہسا چھِ اکھ گٔر آسان، روایت کران ابو ہریرہ رضی اللہ عنہ، عن ابی ہریرہ ان رسول اللہ صلی اللہ علیہ وسلم ذکر یوم الجمعۃ فقال۔ ابو ہریرہ کران بیان، دپان جمعہ کِس موقعس پٮ۪ٹھ گٔے اسہِ مخاطب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فیہ ساعۃ لا یوافقها عبد مسلم وهو قائم یصلی یسائل اللہ۔ اتھ گڑِ اندر جمعہ کِس موقعس پٮ۪ٹھ ہسا چھُ بندٕ آسان، مسلمان بندٕ آسان کھڑا نماز پران، رۄب سٕنٛدِ دربار آسان منٛگہٕ منٛگ کران، اور أمِس پٮ۪ٹھ چھُ عنایت کران رب العالمین۔ یہِ کینٛژھا دعا منٛگہِ، اَمہِ وِزِ قبوٗل کرٮ۪س حضرت اللہ جل جلالہ جل شانہ۔ یہِ حدیث مبارک بخاری شریفس اندر بیان کران ابو ہریرہ رضی اللہ عنہ۔ اور بیاکھ وقت ییٚلہِ بندٕ سُنٛد دعا چھُ قبوٗل کران پروردگار، سُہ گوٚو میدانِ کارزارس اندر، میدانِ جنگس اندر، ییٚلہِ دشمنانِ اسلامن سۭتۍ چھُ لڑان آسان مسلمان بندٕ، مومن بندٕ۔ حضرت سہل بن سعد رضی اللہ عنہ کران بیان، دپان بیان فرمو رسول اللہ صلی اللہ علیہ وسلم، ثنتان لا تردان أو قلما تردان الدعاء۔ دۄن وقتن ہُنٛد دعا چھُنہٕ ردٕے کران حضرت اللہ جل جلالہ جل شانہ۔ وعند البأس حين يلحم بعضهم بعضا۔ اکھ گوٚو ییٚلہِ ندا چھُ آسان مؤذن لایان، ییٚلہِ مؤذن چھُ ناد لایان، امہِ پتہٕ نمازِ تامتھ، ییٚلہِ فرض نماز چھِ کھڑا گژھان، اوٚتتھ تامتھ یِم دعا چھُ کران بندٕ، یِم سٲری دعا چھُس قبوٗل کران پروردگار۔ دوٚیِم وقت اندر آسان لڑان دشمنانِ اسلام سۭتۍ، اتھ حالتس اندر یِم تہِ دعا کران چھِ، یِم سٲری دعا چھُس قبوٗل کران حضرت اللہ جل جلالہ جل شانہ۔ بیاکھ وقت بیان کران محمد عربی صلی اللہ علیہ وسلم، حضرت سہل بن سعد رضی اللہ عنہ چھُ راوی حدیث بیان کران، قال رسول اللہ صلی اللہ علیہ وسلم، ثنتان ما تردان الدعاء عند النداء وتحت المطر۔ حضرت سہل بن سعد کران بیان، دپان بیان فرمو نبی آخر الزمان صلی اللہ علیہ وسلم، زٕ گڑِ چھِو تِم، یِمن دۄن گڑٮ۪ن ہٕنٛدۍ دعا چھُ قبوٗل کران پروردگار۔ اکھ گوٚو یُس مےٚ بیان کوٚر، اذانہِ پتہٕ نمازِ تامتھ۔ دوٚیِم، ییٚمہِ ساتہٕ آسمان پٮ۪ٹھ بٲرِش چھِ برسان زٔمیٖنس پٮ۪ٹھ، امہِ ساتہٕ ییٚلہِ دعا چھُ بنٛد کران، أمۍ سُنٛد دعا چھُ قبوٗل کران حضرت اللہ جل جلالہ جل شانہ۔ مگر ییٚتہِ چھِ اُلٹی گنگا، ییٚلہِ بٲرِش چھِ برسان، دپان کوٚرنس فان۔ تمہِ ساتہٕ آسان سانہِ زیٚیہِ بدرت نیران، تمہِ ساتہٕ آسان سانہِ زیٚیہِ الگٕے خوابِ خرگوشس منٛز آسان مبتلا۔ اگر وۄنۍ بعض اوقات رُدچی ضروٗرت تہِ آسہِ، مگر تمہِ ساتہٕ تہِ چھِ آسان أسۍ تماشہٕ وٕچھان، نہ کہِ دعا کران۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ گژھان، ییٚلہِ واریاہ کٲلۍ بٲرِش برسہِ ہا، امہِ پتہٕ ٲسۍ یہِ بٲرِشہِ ہُنٛد آب پننِس جسمِ اطہرس پٮ۪ٹھ برساوان، پنٕنۍ ژادر مبارک ٲسۍ تھوٚد تُلان دوشہِ مبارکو پٮ۪ٹھ، دپان ٲسۍ، یہِ چھُ رحمتِ باران، یہِ چھُ رب العالمین سٕنٛز رحمت، اور بہٕ گژھٕ نہٕ امہِ رحمت نِش محروٗم گژھُن۔ امہِ موٗجوٗب کوٚر بیان رسول اللہ صلی اللہ علیہ وسلمو، ییٚلہِ بٲرِش چھِ برسان، امہِ ساتہٕ ییٚلہِ دعا کرو، یہِ دعا چھُ قبوٗل کران حضرت اللہ جل جلالہ جل شانہ۔ بیاکھ وقت، سُہ گوٚو یومِ عرفہ۔ یومِ عرفہ، عرفہٕکہِ دۄہ، ییٚلہِ عرفات کِس میدانس اندر جمع چھِ آسان مسلمان۔ بیان کوٚر محمد عربی صلی اللہ علیہ وسلم۔ حضرت عمرو بن شعیب رضی اللہ عنہ چھُ راوی حدیث۔ دپان، قال رسول اللہ صلی اللہ علیہ وسلم، خیر الدعاء دعاء یوم العرفہ۔ بہترین دعا چھُ، ساروی دعاو منٛز بہترین دعا چھُ یِم یومِ عرفہ کہِ دۄہ یِن دعا منٛگنہٕ، کیازِ یِم چھُ قبوٗل کران۔ یِمن دعاہن چھُ نہٕ پردے آسان رب العالمینس تام۔ یِم دعا چھُ قبوٗل کران حضرت اللہ جل جلالہ جل شانہ۔ اور بیٛاکھ دعا یُس قبوٗل چھُ کران پروردگار، ییٚلہِ بندٕ چھُ رۄب سٕنٛدِ دربار توبہٕ کران، ییٚلہِ رۄبس منٛگان چھُ بندٕ پننٮ۪ن گۄناہن معٲفی، امہِ پتہٕ ییٚلہِ یہِ دعا چھُ کران، أمۍ سُنٛد دعا چھُنہٕ رد کران ہرگز حضرت اللہ جل جلالہ جل شانہ۔ بیٛاکھ موقعہٕ ییٚلہِ دعا چھُ قبوٗل کران پروردگار، تُہۍ تھٲیزیو توجہ، تُہۍ کٔرۍزیو غور۔ ییٚمہِ ساتہٕ زمزمٕچ ترٛیش چھِ یِوان چٮ۪نہٕ، بیان کران حضرت جابر بن عبداللہ رضی اللہ عنہ، ابن ماجہس اندر حدیث مبارک، عن جابر بن عبد الله رضي الله عنه يقول: سمعت رسول الله صلى الله عليه وسلم يقول: ماء زمزم لما شرب له۔ زمزمٕچ ترٛیش چٮ۪نہٕ وِزِ ییٚمِچ نیت آسِوٕ، یہِ کینٛژھا مٔنٛگِو رۄبس، ییٚمہِ نیتہٕ زمزمٕچ ترٛیش چیٚیِو، سُہ کَرِوٕ قبوٗل حضرت اللہ جل جلالہ جل شانہ۔ یہِ کَرِوٕ یہِ دعا قبوٗل حضرت اللہ جل جلالہ جل شانہ۔ وۄنۍ بوزو تِم لوٗکھ، یِمن لوٗکن ہٕنٛدۍ دعا قبوٗلٕے چھُنہٕ کران حضرت اللہ، یِمن اشخاصن ہٕنٛدۍ دعا چھُنہٕ قبوٗلٕے کران حضرت اللہ جل جلالہ جل شانہ۔ امہِ برونٛٹھ روٗدۍ مےٚ کینٛہہ افراد وننے، یِہِنٛدۍ دعا قبوٗل چھُ کران پروردگار، یِمن شخصن ہٕنٛدۍ۔ اکھ گوٚو، ہُم گٔے موقعہٕ، یِم گٔے اشخاص، یِمن شخصن ہٕنٛدۍ دعا قبوٗل چھُ کران پروردگار۔ اکھ گوٚو مظلوٗم، ییٚلہِ کرِ رۄبس دعا۔ مظلوٗم دٔپِتھ گوٚو نہٕ أسۍ ونو، یہِ حظ یہِ کانٛہہ جماعت چھِ، ہول جماعت چھِ مظلوٗم، سٲرٕے کٔشیٖر چھِ مظلوٗم، فلسطیٖن چھُ مظلوٗم، فلٲنۍ جایہِ چھِ، فِستٲنۍ جایہِ چھُ مظلوٗم، یِہُنٛد دعا۔ مظلوٗم ونو تٔمِس تہِ، یُس ہمساے سٕنٛدِس گِچس اندر آسہِ آمُت، ییٚمِس ہمساے آسہِ ژۄپٲرۍ پریشان کران، ییٚمِس ہمساے آسہِ ژۄپٲرۍ پریشان کران، ییٖنس کورِ منٛگہِ تہٕ وننس ادلہِ بدل۔ آسٮ۪س پوٚژھ یِوان تہٕ آسن تمہِ ساتہٕ بدرٕ ژاران، لیٚکہٕ ژاران۔ آسہِ بدل کانٛہہ موقعہٕ، آسنس تمہِ ساتہٕ ستاوان۔ آسٮ۪س خانٛدرٕچ گٔر تہٕ آسنس تمہِ ساتہٕ تہِ ستاوان۔ أمِس تہِ ونو مظلوٗم۔ بیٛاکھ مظلوٗم ونو تٔمِس، ییٚمِس ژےٚ 10 لچھ رۄپیہِ چھِتھ وۄزُم ہیٚتمٕتۍ 5 ؤری برونٛٹھ، وُنہِ چھِس نہٕ واپس دِوان۔ یہِ تہِ چھُ مظلوٗم۔ یہِ تہِ اگر دعا کرِ، بد دعا چٲنِس حقس منٛز، یہِ کرِ قبوٗل حضرت اللہ جل جلالہ جل شانہ۔ بیٛاکھ شخص، سُہ گوٚو مسافر، یُس سفرس اندر آسہِ، أمۍ سُنٛد دعا چھُ قبوٗل کران حضرت اللہ جل جلالہ جل شانہ۔ بیٛاکھ افراد، سُہ گوٚو مول، ییٚلہِ پننِس نیٚچوِس متعلق دعا چھُ کران۔ مول ییٚلہِ پننِس نیٚچوِس متعلق دعا کرِ، اتھ دعاہس چھُ لٲزمن قبوٗل کران حضرت اللہ جل جلالہ جل شانہ۔ حضرت ابو ہریرہ رضی اللہ عنہ کران روایت، حدیث مبارک چھُ ابن ماجہس اندر، اور علامہ ناصر الدین البانی سلسلہ احادیث صحیحس اندر اتھ جاے دِوان، بیان کران کہ فرمو رسول اللہ صلی اللہ علیہ وسلم، ثلاث دعوات يستجاب لهن لا شك فيهن، دعوة المظلوم ودعوة المسافر ودعوة الوالد لولده۔ رسول اللہ صلی اللہ علیہ وسلم کران بیان، دپان ترٛٮ۪ن شخصن ہٕنٛدۍ یا ترٛےٚ دعا، یِمن دعاہن قبوٗل رد چھُ کران پروردگار، لا شک فیہن، یِمن ترٛٮ۪ن دعاہن متعلق ٲسۍزیو نہٕ شکٕے کران، خبر کرِکھا قبوٗل پروردگار، خبر أمۍ سُنٛد بوزیا رۄب، لا شک فیہن۔ کُس؟ گۄڈٕنیُک، دعوت المظلوم، یُس مےٚ ووٚن تۄہہِ آلریڈی، مظلوٗم سُنٛد دعا، بیٚیہِ مسافر سُنٛد دعا، بیٚیہِ دعوت الوالد لولدہ، بیٚیہِ مٲلۍ سُنٛد دعا یُس سُہ پننِس اولادس متعلق کرِ۔ بیٛاکھ شخص یِہُنٛد دعا قبوٗل چھُ کران پروردگار، سُہ گوٚو حج کرن وول یا عمرہ کرن وول۔ کیازِ بیان کرن عبداللہ بن عمر رضی اللہ عنہ۔ دپان بیان فرمو رسول اللہ صلی اللہ علیہ وسلم، الغازی فی سبیل اللہ والحاج والمعتمر وفد اللہ دعاهم فاستجابوه۔ یِم ترٛےٚ شخص، اکھ یُس آسہِ غازی فی سبیل اللہ، دوٚیِم شخص یُس حوج آسہِ، حج کرن وول آسہِ، ترٛیٚیِم شخص عمرہ کرن وول، یِم چھِ رب العالمین سٕنٛدۍ مہمان آسان، یِم چھِ رب العالمین سٕنٛدۍ پٔژھۍ آسان۔ اور یُس تہِ یِم اتھ دوران دعا کرنو، یہِ دعا چھُ لٲزمن کران قبول حضرت اللہ جل جلالہ جل شانہ۔ بیٛاکھ، کیٛازِ اولاد ما گژھن ڈسکریج؟ دپن مٲلِس ماجہِ ہُنٛدُے یوت یا مٲلۍ سُنٛدُے یوت دعا چھُ قبول گژھان اولاد سٕنٛدِس حقس منٛز۔ بیٛاکھ شخص ییٚمۍ سُنٛد دعا قبول چھُ کران پروردگار۔ ابو ہریرہ چھُ راوی حدیث بیان کران کہِ بیان فرمو رسول اللہ صلی اللہ علیہ وسلم زِ اولاد سُنٛد دعا چھُ مٲلِس ماجہِ ہٕنٛدِس حقس منٛز قبول کران پروردگار۔ ییٚلہِ نیک اولاد آسہِ، نیک اولاد سُنٛد دعا چھُ قبول کران مٲلِس ماجہِ ہٕنٛدِس حقس منٛز حضرت اللہ جل جلالہ جل شانہ۔ عرش والہِ منگان چھی سانٮ۪ن والدینن کر حفاظت۔ رب العالمین یِمن گُزریمٕتۍ کروٹ کروٹ کرُکھ جنت عطا۔ ربا قبر کرُکھ پر نور، لحد کرُکھ پر نور، جنتس اندر کرُکھ اعلیٰ مقام عطا۔ ربا یِمن زندٕ چھی، ربا تِمن کر حفاظت، صحت و سلامت تھاوُکھ۔ ربا ییٚلہِ نِہاکھ تیٚلہِ نیٖزٮ۪کھ با ایمان۔ ربا ٲخرس تامتھ تھٲوزٮ۪کھ پننہِ کۄٹھِ۔ آمین یا رب العالمین۔ بیٚیہِ گوٚو ییٚلہِ اولاد منٛگہِ مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ دعا، یہِ دعا چھُ قبول کران حضرت اللہ جل جلالہ جل شانہ۔ بیٛاکھ شخص ییٚمۍ سُنٛد دعا قبول چھُ کران پروردگار، سُہ گوٚو روزدر، ییٚلہِ روزدٲری ہٕنٛدِس صوٗرتس اندر دعا چھُ کران در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ کیازِ ابو ہریرہ رضی اللہ عنہ کران بیان، دپان بیان فرمو رسول اللہ صلی اللہ علیہ وسلم، ثلاث دعوات لا ترد، دعوة الوالد ودعوة الصائم ودعوة المسافر۔ ترٛٮ۪ن شخصن ہُنٛد دعا چھُنہٕ ردٕے کران پروردگار۔ اکھ دعا گوٚو یُس مول منگہِ، بیٛاکھ دعا یُس روزدر منگہِ، اور بیٛاکھ دعا یُس مسافر منگہِ۔ غور کٔرۍزیو، توجہ سان وٕچھزیو، یِمن حدیث مبارکن منٛز چھِ ذِکِر آمٕژ مٲلۍ سٕنٛز۔ یِمن حدیث مبارکن منٛز اکثر ذِکِر آمٕژ مٲلۍ سٕنٛز۔ ماجہِ ہٕنٛز ذِکِر چھَنہٕ تیوٗتاہ آمٕژ کینٛہہ، حالانکہِ موج چھِ گۄڈٕنِکِس درجس پٮ۪ٹھ، اَدٕ چھِ ترٛیٚیِمہِ پتہٕ مول۔ کیٛازِ سُہ شخص آو، دوٚپُن، مےٚ کٔمۍ سٕنٛدۍ حظ حق زیادٕ؟ دوٚپُس، ماجہِ ہِنٛدۍ چھی، ماجہِ ہِنٛدۍ چھی، ماجہِ ہِنٛدۍ چھی۔ ژوٗرمہِ لٹہِ فرمووُس، مٲلۍ سٕنٛدۍ چھی۔ مگر ییٚتٮ۪ن کیٛازِ مٲلۍ سٕنٛز زیادٕ ذِکِر آمٕژ؟ مول چھُ ہنا آسان ماجہِ ہِنٛدِ کھۄتہٕ شفقتس منٛز کمٕے پہمتھ۔ مٲلِس ہیٚکہِ بد دُعا نیٖرِتھ اولاد سٕنٛدِس حقس منٛز، مٲلِس ہیٚکہِ وۄہو ژٔلِتھ نیٖرِتھ، مگر اگر موج خبر کۭژاہ تہِ ناراض آسہِ، سۄ چھِ أمِس الگ نیٖرمٕتِس نیٚچوِس تہِ آسان وٕچھان دارٮ۪و کِنۍ ووتا واپس۔ سۄ چھِ أمِس بیوٚن نیٖرمٕتِس نیٚچوِس تہِ آسان ژیر تام وٕچھان، خبر میون فلٲنۍ صٲب تہٕ فِستٲنۍ صٲب ووتا واپس گرٕ۔ حالانکہِ مٲلۍ سُنٛد مقام چھُ واریاہ بُلند، مٲلۍ سُنٛد مقام چھُ واریاہ بُلند۔ یہِ چھُ یِوان پتہٕ ییٚلہِ پانس اولاد چھُ سوزان پروردگار، پتہٕ چھِ یِوان مٲلۍ سٕنٛز قدر۔ أمۍ مٲلۍ کیٛاہ چھُ آسان تاپہٕ کرٛایَن منٛز کوٚرمُت أمِس اولاد سٕنٛدِ خٲطرٕ، مگر یہِ اولاد کیٛاہ چھُ پتہٕ کران أمِس بُجرٕ کِس صوٗرتس اندر؟ اور أسۍ واتو توٚتھٕے انشاءاللہ۔ وۄنۍ چھِ تِم شخص، یِہِنٛدۍ دُعا قبوٗلٕے چھُنہٕ کران پروردگار، یِہِنٛدۍ دُعا رد چھُ کران حضرت اللہ جل جلالہ جل شانہ۔ گۄڈٕنیُک شخص یُس رزقِ حرام آسہِ کھٮ۪وان، یُس حرام طور رزق آسہِ کھٮ۪وان۔ إن الذين يأكلون أموال اليتامى ظلما إنما يأكلون في بطونهم نارا۔ زن تہٕ بوٚرُکھ پننٮ۪ن شِکمن منٛز نار۔ یُس رب گوٚو گٔنڈِتھ گنڈٕ تھٔج سۭتۍ یا مرژٕوانٛگن تھٔج سۭتۍ، پتہٕ کٕنُن ربہِ کِلوٗ 100 رۄپیس، سُہ چھا پننِس اولادس دِوان رزقِ حلال کِنہٕ رزقِ حرام؟ یِمن چیٖزن کٔرۍزیو توجہ۔ بہٕ چھُس نہٕ أتھۍ یوت خلاف، بہٕ چھُس واریاہن چیٖزن خلاف۔ واریاہن چیٖزن ہٕنٛز ذِکِر کرٕ بہٕ، یِہِنٛد دُعا قبوٗلٕے چھُنہٕ کران پروردگار۔ کیازِ یہِ چھِ اکثر یِوان شکایت، بہٕ چھُس تِمے چیٖز ملحوظ نظر تھٲوِتھ ونان۔ بیٚیہِ چھُ داعیس تہِ لٲزمن ذمہٕ دٲری، سُہ آسہِ یِم چیٖز یہِ حظ مینشن کران، یتھ علاقس سۭتۍ یہِ چیٖز زیادٕ وابستگی آسہِ، تِم چیٖز آسہِ سُہ نوٹ کران۔ تتھ متعلق آسہِ سُہ کنوے کران، باخبر کران۔ گۄڈٕنیُک شخص یُس رزقِ حرام آسہِ کھٮ۪وان، تٔمۍ سُنٛد دُعا چھُنہٕ قبوٗل کران پروردگار کینٛہہ۔ حضرت ابو ہریرہ رضی اللہ عنہ چھُ راوی حدیث بیان کران کہِ بیان فرموو محمد عربی صلی اللہ علیہ وسلم، ان اللہ طیب لا یقبل الا طیبا۔ بے شک چھُ پروردگار پاک، چھُنہٕ قبوٗل کران ناپاک چیٖزس، چھُنہٕ قبوٗل کران تتھ چیٖزس یُس ناپاک آسہِ۔ اور امر المؤمنین بما امروا به المسلمین مرسلین فقال۔ رسول اللہ صلی اللہ علیہ وسلم کران بیان، دپان مومنن کوٚر رب العالمینن حکم تِتھے پٲٹھۍ یِتھ پٲٹھۍ مرسلینن کوٚرُن، یِتھ پٲٹھۍ پیغمبرن کوٚرُن، یِتھ پٲٹھۍ رسوٗلن کوٚرُن حکم۔ کیٛاہ کوٚرنکھ حکم؟ یا ایھا الرسل، اے لوٗکو، اے رسولو، اے پیغمبرو، کلوا من الطیبات واعملوا صالحا۔ کھیٚیِو سا پاک رزق، کھیٚیِو سا صاف تہٕ شوٚد رزق، واعملوا صالحا، بیٚیہِ کٔرِو نیک عملہٕ۔ سۭتۍ کران حدیث مبارکس منٛز بیان رسول اللہ صلی اللہ علیہ وسلم، وقال تعالی، بیٚیہِ چھُ رب العالمین کران بیان، یا ایھا الذین آمنوا کلوا من طیبات ما رزقناکم۔ اے ایمان والیو، کھیٚیِو پاک رزق، تمہِ رزقہٕ اندر یہِ تۄہہِ عطا چھُو کوٚرمُت حضرت اللہ جل جلالہ جل شانہ۔ ثم ذکر رجل، امہِ پتہٕ کوٚرُکھ أکِس شخص سٕنٛز بیان، أکِس شخص سٕنٛز ذِکر کٔر رسول اللہ صلی اللہ علیہ وسلم اتھ خطبس منٛز۔ شخص اکھ چھُ، درٛاو سفرس، پتھ کُن بوٗزوٕ تۄہہِ کٔمۍ سُنٛد دُعا چھُ قبوٗل کران پروردگار، یُس نہٕ ردٕے چھُ کران پروردگار۔ شخص اکھ درٛاو، مسافر چھُ، گرد آلوٗد چھُ، گرد غبار چھُس کھوٚتمُت، اور یہِ چھُ درٛامُت حجس یا عمرہس۔ توجہ کٔرۍزیو، ترٛےٚ شخص وَنے مےٚ، مسافر، حج کرن وول یا عمرہ کرن وول، یِہُنٛد دُعا چھُنہٕ رد کران پروردگار۔ امہِ مزید ؤنۍ مےٚ باقٕے تہِ، مگر حدیث مبارکس منٛز چھِ یتھ منٛز یِمے ذِکر آمٕتۍ۔ درٛاو شخص، گرد آلوٗد چھُ حج کرنہِ درٛامُت، عمرہ کرنہِ درٛامُت، اور یِہوٚے چھُ وتہِ منٛز دُعا منٛگان، یِہوٚے چھُ وتہِ منٛز رب العالمین سٕنٛدِ دربار دستِ مبارک پھٲلٲوِتھ، پنٕنۍ اتھٕ پھٲلٲوِتھ، ربس منٛگان پننٮ۪ن گۄناہن مغفرت۔ رب العالمینس منٛگان، ربا مےٚ کر سفر آسان۔ اور رب العالمین چھُ فرشتن کڑان آلو۔ دپان چھُکھ، اے میانیو فرشتو، وٕچھِو میون بندٕ کِتھ پٲٹھۍ چھُ گِڑگِڑاوان، بیٚیہِ چھُ مسافر تہِ، بیٚیہِ چھُ حجس تہِ درٛامُت، مگر کِتھ پٲٹھۍ کرٕ بہٕ أمِس قبوٗل یہِ دُعا؟ کیازِ أہنٛدِس جسمس منٛز یُس غذا میوٚنٛڈ چھُ گژھان، سُہ چھُ حرام، سُہ چھُ حرام طریٖقہٕ آمُت کماونہٕ، سُہ چھُ غلط طریٖقہٕ آمُت کماونہٕ۔ کِتھ پٲٹھۍ کرٕ بہٕ أمۍ سُنٛد دُعا قبوٗل؟ یہِ گوٚو گۄڈٕنیُک شخص، یُس رزقِ حرام کھٮ۪وان وول آسہِ، أمۍ سُنٛد دُعا چھُنہٕ قبوٗلٕے کران پروردگار۔ اور دوٚیِم شخص، یُس لاپروٲہی سان دُعا آسہِ منٛگان، یُس مےٚ پٔتمِس جمعس اندر آلریڈی ووٚن تہِ، حالانکہ ذِکر کرے غالباً عبدالرشید صٲبن زِ أسۍ کِتھ پٲٹھۍ حظ منٛگو۔ میون مُراد اوس، ییٚلہِ خطبہ ثانیَس منٛز بہٕ کٲشِر پٲٹھۍ تہِ چھُ آسان دعایہِ مغفرت منٛگان لوٗکن خٲطرٕ، دعایہِ شفا آسان منٛگان، آمیٖن کرن وٲلۍ چھِ تَمہِ ساتہٕ تہِ آسان بے رغبت۔ غرضٕے چھُنہٕ آسان آمیٖن کرنس، تہٕ قبوٗل کِتھ پٲٹھۍ کرِ پروردگار؟ بیان کران رسول اللہ صلی اللہ علیہ وسلم زِ پروردگار چھُنہٕ أمۍ سُنٛد دُعاہٕے قبوٗل کران یُس لاپروٲہی سان دُعا منٛگہِ، یُس غفلت سان دُعا منٛگہِ، أمِس نہٕ غرضٕے آسہِ دُعا منٛگنس، پتہٕ آسہِ ژھوٚرُے وُٹھ پھٲلاوان، أمۍ سُنٛد دُعا چھُنہٕ قبوٗل کران پروردگار۔ اَمہِ پتہٕ بیٛاکھ شخص یُس زانی آسہِ، یُس زِنا کرن وول آسہِ، یُس بدکار آسہِ، أمۍ سُنٛد دُعا چھُنہٕ قبوٗلٕے کران حضرت اللہ جل جلالہ جل شانہ۔ یُس بدکار آسہِ، أمۍ سُنٛد دُعا چھُنہٕ قبوٗل کران پروردگار، اور بلکہِ چھُ أمِس رزقس منٛز تہِ تنگی کران پروردگار، أمِس چھُ شکل صوٗرتس منٛز تہِ تنگی کران پروردگار، أہنٛدِس جسمہٕ کِس سٹرکچرس منٛز تہِ چھُ تنگی کران پروردگار، أمِس چھُ پرٛٮ۪تھ رنگہٕ تنگ حال زندگی بناوان پروردگار۔ بیٛاکھ شخص یُس سوٗد آسہِ رٹان، یُس سوٗد آسہِ دِوان، الراشی والمرتشی کلاہما فی النار۔ سوٗد رٹن وول تہِ اور سوٗد دِوان وول تہِ، کلاہما فی النار، یہ جہنم کے کتے ہیں۔ یِم چھِ جہنمٕکۍ ہوٗنۍ، یِم سوٗد کھٮ۪وان آسہِ، یِم سوٗدی کارٕبار آسن کران۔ یِم کٲنٛسہِ بعض اوقات آسن رۄپیہِ 1000 دِوان، رۄپیَس 10,000 دِوان، پھلٲنۍ دۄہ حظ دِزٮ۪م اَتھ 12,000، فِستٲنۍ دۄہ حظ دِزٮ۪م، وٕہٕرۍ بعد دِزٮ۪م 15,000۔ آ، کارٕبارَس منٛز اگر ترٛایہِ کانٛہہ، تَتھ منٛز زینہِ، تَتھ چھُنہٕ کٕہٕنۍ تہِ اعتراض۔ بعض اوقات دی کٲنٛسہِ پٔٹِکیوٗلَر اِنسانَس، یاد تھٲیزیو، کانٛہہ چھُ بوٚڑ کارٕبار کران، نہ حظ، بہٕ دِمَے 10 لَچھ رۄپیہِ، یُس اَتھ ؤریَس زینَکھ، تَمہِ منٛز دِزِ مےٚ۔ یہِ تہِ چھُ جٲیِز صوٗرت، مگر اَتھ چھُس روزُن شریٖک۔ اگر حظ گاٹہٕ تہِ گوٚوُے، گاٹَس منٛز چھُے بہٕ حِصہٕ دار۔ نفعسٕے یوت اگر حِصہٕ دار روٗد، تیٚلہِ چھُ سوٗدَس اندر یِوان۔ الراشی والمرتشی کلاہما فی النار۔ سوٗد خوار، أمۍ سُنٛد دُعا چھُنہٕ قبوٗلٕے کران حضرت اللہ۔ قبوٗل کیٛاہ کرٮ۪س؟ بیان کران محمد عربی صلی اللہ علیہ وسلم۔ سوٗدٕچ 1 رۄپے کھٮ۪وان وول زن تہٕ کوٚرُن 36 لڑکِیَن سۭتۍ بدکٲری۔ یُس ونان اوسُس، زانی سُنٛد دُعا چھُنہٕ قبوٗلٕے کران پروردگار۔ اور ادنا گۄناہ، سوٗدُک لۄکٹہِ کھۄتہٕ لۄکُٹ گۄناہ، سُہ گوٚو زن تہٕ گوٚو پننہِ ماجہِ سۭتۍ بدکٲری کرنہِ۔ زن تہٕ گوٚو پننہِ ماجہِ سۭتۍ، آو زن پننہِ ماجہِ لیکن۔ یہِ چھُنہٕ اَسہِ باسان گۄناہ، سوسایٹی منٛز چھُنہٕ یہِ باسان۔ نہ حظ، گامس منٛز چھُ یہِ سوٗدی کارٕبار کران، سُہ چھُ گامس منٛز بوٚڑ مٔہنیوٗ بنیومُت۔ تٔمِس چھُ واریاہ زیادٕ عزت میلیومُت سوٗدٕ سۭتۍ۔ بیٚیہِ طرفہٕ چھُ موٚزوٗر، بیٚیہِ طرفہٕ چھُ کمزور، حلال طریٖقہٕ کماوان۔ تٔمۍ سُنٛدُے یہِ رِزق چھُ قبوٗل پروردگارس۔ اکہِ دۄہ ہووُکھ صحابن، صحابو، کوہِ احدس کُن چھوا نظر؟ امہِ کھۄتہٕ وزن دار آسہِ عبداللہ بن مسعود سُنٛد پنڈلی مبارک۔ أمۍ سُنٛد کمزور گۄڈ آسہِ قیامت کہِ دۄہ امہِ کھۄتہٕ زیادٕ وزن دار۔ کیازِ مُتقی تہٕ پرہیزگار اوس عبداللہ ابن مسعود رضی اللہ عنہ۔ سوٗد خوار سُنٛد دُعا چھُنہٕ قبوٗلٕے کران حضرت اللہ جل جلالہ جل شانہ۔ اور بیٚیہِ یُس شخص دیوٗس آسہِ، دیوٗس سُنٛد دُعا چھُنہٕ قبوٗل کران حضرت اللہ جل جلالہ جل شانہ۔ بیان کران محمد عربی صلی اللہ علیہ وسلم، ترٛےٚ شخص چھِ تِم، یِم شخص شبِ قدرِ دۄہ تہِ اندر، اگر شبِ قدرِ ہٕنٛدِ رٲژ تہِ دُعا منٛگہِ رۄبس، یِہُنٛد دُعا چھُنہٕ تمہِ دۄہ تہِ کران قبوٗلٕے پروردگار۔ ییٚمہِ دۄہ تنزل الملائکۃ والروح، ییٚمہِ دۄہ سٲری ملائکۃ المقربین چھِ زٔمیٖنس پٮ۪ٹھ وسان، والروح، بیٚیہِ جبریٖل امیٖن، منٛگہِ نا کانٛہہ مغفرت، قبوٗل کرٮ۪س پروردگار۔ أسۍ کرہوس آمیٖن، مگر أمۍ سُنٛد آمیٖن نہٕ فرشتہٕ تہِ کران، أمۍ سُنٛد دُعا نہٕ قبوٗلٕے کران پروردگار۔ گۄڈٕنیُک شخص مدمن الخمر، یُس شراب آسہِ چٮ۪وان، شراب چٮ۪وان وٲلۍ سُنٛد دُعا نہٕ لیلۃ القدر دۄہ تہِ قبوٗلٕے کران پروردگار۔ ہاں، اگر ترٛوومُت آسن امہِ برونٛٹھ، توبہٕ آسن کوٚرمُت، شرابس سۭتۍ چھُ توبہٕ۔ شرٲبِس مہٕ ؤنِو کالہٕ چٮ۪وان وٲلِس صُبحن ژٕ چھُکھ شرٲبۍ، أمۍ زن اوس راتس منٛزٕے توبہٕ کوٚرمُت۔ اور رب العالمین کٔرِن ہدایت یِتھٮ۪ن یِم وٕنکیٚس اتھ بدعتس منٛز چھِ مبتلا۔ رب العالمین کرُکھ اصلُک ہدایت، کرُکھ رٕژرُک ہدایت۔ آمین یا رب العالمین۔ گۄڈٕنیُک شراب چٮ۪وَن وول، دوٚیِم مٲلِس ماجہِ ہُنٛد نافرمان، مٲلِس ماجہِ ہُنٛد نافرمان۔ یُس مٲلِس ماجہِ نافرمان آسہِ روٗدمُت، أمۍ سُنٛد دُعا چھُنہٕ قبوٗلٕے کران پروردگار۔ یہِ گٔژھتن پنُن ڈٮ۪کہٕ مسجد ٹاٹھن پٮ۪ٹھ، أمِس لٔگتن ڈٮ۪کس نٮ۪مازِ ہُنٛد نِشان تہِ، أمِس نہٕ خیال آسہِ، أمۍ ماجہِ چھِ مےٚ لۄکچارس منٛز واریاہ زیادٕ سختی تُجمٕژ۔ کیازِ وٕنکٮ۪ن چھِ ڈایپر ایویلیبل، وٕنکٮ۪ن چھِ یِم چیٖز ایویلیبل۔ موج چھِ کالہٕ لاگان بچس ڈایپر، راتس چھِ آرام کران، سوِفٹ یہِ حظ یہِ آرام چھِ تراوان۔ مگر تمہِ ساتہٕ ٲس موج سانہِ وقتہٕ گۄڈٕ ٲس تُلان دٔچھنہِ لرِ، پتہٕ ٲس کھوورِ لرِ تراوان، پتہٕ ٲس کھوورِ لرِ تُلان، ییٚلہِ ییٚمٮ۪ن تہِ اوسُس آسان أدریر، پتہٕ ٲس پننِس سیٖنس پٮ۪ٹھ ساوان یہِ موج أمِس اولادس۔ مگر وٕنکٮ۪ن گوٚوا اولاد تیوٗتاہ بالغ، وٕنکٮ۪ن گوٚوا اولاد تیوٗتاہ میچور؟ سوال آو کرنہٕ در خدمت رسول اللہ صلی اللہ علیہ وسلم، ایمان کیٛاہ حظ گوٚو، اسلام کیٛاہ حظ گوٚو؟ یا زٕ ترٛےٚ سوال آیہِ کرنہٕ۔ احسان کیٛاہ گوٚو؟ سارنٕے سوالن دِتُکھ جواب۔ اَسہِ ؤنۍ تو حظ، قیامت کر یی یا رسول اللہ صلی اللہ علیہ وسلم؟ قیامت کر حظ آسہِ؟ قیامتٕچ مثال وٕچھِو کَمہِ ساتہٕ، کَمہِ انداز دِژٕکھ۔ دوٚپُکھ، ییٚلہِ ماجٮ۪ن سۭتۍ زیادتی یی کرنہٕ، ییٚلہِ موج یی تذلیٖل کرنہٕ، ییٚلہِ ماجہِ اولاد گژھِ نافرمان، سۄے چھو قیامت۔ اَمہِ کھۄتہٕ کۄس بٔڑ قیامت یی نیٚچوِس؟ اَمہِ کھۄتہٕ کۄس بٔڑ قیامت چھِ اولادس؟ سُہ چھُ ماجہِ گوٚمُت نافرمان، سُہ چھُ مٲلِس گوٚمُت نافرمان۔ چھا أمِس اولادس یِوان قرار أمِس ماجہِ بغٲر دۄن دۄہن، ترٛٮ۪ن دۄہن روزنس؟ یہِ چھُ پتہٕ پٮ۪وان یاد، یہِ مول موج چھُ ٲخرس تام ژاے آسان، یہِ مول موج چھُ ٲخرس تام ڈوٚکھ آسان، یہِ مول موج چھُ ٲخرس تام شفیق آسان۔ یہِ نیٚچوٗ ٲسۍتن دربہٕ درٕے، یہِ نیٚچوٗ ٲسۍتن لفنگٕے، یہِ نیٚچوٗ گٔژھۍتن راتھ انن واجنہِ میڈمہِ پتہٕ پتہٕ دیوان، مگر مٲلِس ماجہِ چھِ شفقت، ماجہِ چھِ شفقت۔ مالٮ۪ن تہِ چھِ کینٛہہ قصوٗر، مگر اولادن چھُس بہٕ نصیحت کران، اولادن چھُس بہٕ ییٚمہِ سٹیج کہِ طرفہٕ پیغام واتناوان زِ اے اولادو، توجہ کٔرِو سُہ وقت، ییٚلہِ لۄکچارس اندر ٲسوٕ پھلٲنۍ تہٕ پھِستٲنۍ چیٖزس پٮ۪ٹھ دۄہس 10 لٹہِ ودن وان لاگان، دۄہس 20 لٹہِ ودن وان لاگان، مگر تمہِ ساتہٕ کیٛاہ ریئیکشن اوس تُہنٛدِس مٲلِس ماجہِ ہُنٛد؟ تمہِ ساتہٕ ٲس تِمن جوٲنی، تِم ٲسۍ پننہِ جوٲنی منٛز تُہُنٛد پرٛٮ۪تھ کانٛہہ چیٖز برداشت کرنہٕ خٲطرٕ تیار، مگر ییٚلہِ تِم بُجرس اندر وۄنۍ وٲتۍ، وۄنۍ چھُکھ نہٕ ژٕ تِہُنٛد اکھ چیٖز، تِہُنٛد خرچہٕ برداشت کرنہٕ خٲطرٕ تیار۔ امہِ کھۄتہٕ کیٛاہ قیامت آسہِ چانہِ خٲطرٕ؟ امہِ کھۄتہٕ کۄس بٔڑ قیامت یی؟ کیٛازِ ژٕ گوکھ، ژٕ سمجھ، ژٕ گوکھ، پرٛٮ۪تھ کانٛہہ چیٖز آوُے ژےٚ چھیننہٕ۔ نٮ۪ماز چھُکھ پران، یہِ چھے چھیننہٕ یِوان۔ صدقہٕ چھُکھ دِوان، یہِ چھُے نہٕ قبوٗلٕے۔ دُعا چھُکھ رۄبس کران، یہِ چھُے نہٕ قبوٗلٕے کران پروردگار۔ وُنی چھُے موقعہٕ، اگر مول موج زِندٕ چھِ، وُنی چھُے موقعہٕ۔ سعادت مند، خۄش نصیٖب۔ سوال ٲسۍزیو تِمن اولادن کران، یِمن سۭتۍ مول موج روٗزِتھ۔ دوٚپُکھ، تۄہہِ کِتھ پٲٹھۍ چھُو کھیاوناوان تہٕ چاوناوان پروردگار؟ ؤنِو، تۄہہِ چھُوا رِزقُک فِکرِ تران؟ کِتھ پٲٹھۍ چھُ اَسہِ رٕژ رٕژ نعمتہٕ کھیاوان پروردگار؟ ییٚلہِ یہِ مول موج نیران چھُ، پتہٕ چھِ یِوان یِہٕنٛز قدر، مگر پتہٕ چھُ آسان سُہ وقت گوٚمُت۔ وۄنۍ یِمہٕ ہا بہٕ مٲلِس ماجہِ، پتہٕ چھُ انان سُے نیٚچوٗ کھڑ پینٛچ لٲگِتھ امہِ دۄہ ٹھیکہٕ درن، ؤلِو مٲلِس ماجہِ پٔرِو قرآن، ؤلِو میٲنِس مٲلِس ماجہِ پٔرِو ختمِ قرآن۔ مگر یہِ چھُنہٕ شایان شاہ ییٚلہِ نافرمان گژھِ اولاد مٲلِس ماجہِ۔ اور امہِ پتہٕ ترٛیٚیِم شخص، یُس رشتہٕ دارن سۭتۍ آسہِ قطع تعلقی کران، یُس رشتہٕ دارن سۭتۍ جھگڑٕ آسہِ کران، تٔمۍ سُنٛد دُعا تہِ چھُنہٕ قبوٗلٕے کران پروردگار۔ اور ٲخری حدیث مبارک کرٕ بیان، أتھۍ سۭتۍ کرٕ بہٕ اختتام، أتھۍ سۭتۍ مۄکلاوو یہِ موضوع تہِ، کیازِ نو، یہِ حظ وۄنۍ ووت ربیع الاول تہِ، وۄنۍ تُلو سیرتُک یہِ حظ ٹاپک انشاءاللہ۔ ٲخری حدیث مبارک، ترٛٮ۪ن شخصن ہُنٛد دُعا چھُنہٕ قبوٗلٕے کران پروردگار۔ توجہ کٔرۍزیو۔ اکھ گوٚو سُہ، ییٚمِس گرٕ واجِنۍ آسہِ بد اخلاق، ییٚمِس گرٕ واجِنۍ آسہِ بد اخلاق، بد اخلاق دٔپِتھ گوٚو ساروی کھۄتہٕ بوٚڑ بد اخلٲقی گوٚو، سُہ آسہِ نہٕ نٮ۪مازٕے پران۔ پتہٕ آسہِ نہٕ أمِس طلاق ہٮ۪کان دِتھ۔ أمِس تھٲیِن طلاقُک پیغام، اگر نہ سا میٲنِس گرس منٛز نٮ۪ماز پرٮ۪کھ، خانٛدر کٔرِتھ تہٕ زٕ شُرۍ چھِ زٲمٕتۍ، ترٛےٚ شُرۍ چھِ زٲمٕتۍ، أمِس ییٚلہِ اَکہِ لَٹہِ دھمکی دی، بہٕ ہسا دِمے طلاق، مٲلِس تھٲیِس شیٚچھ، لٲزمن گژھِ مجبوٗر نٮ۪ماز پرنس۔ یۄس نہٕ نٮ۪ماز آسہِ پران، یۄس بد اخلاق آسہِ۔ دوٚیِم شخص، یُس وۄزُم دی کٲنٛسہِ، پتہٕ تھایہِ نہٕ گواہ۔ یۄس لاپروٲہی وٕنکیٚن یِوان کرنہٕ، پتہٕ آسہِ نہٕ لیکھِتھ کران اتھ پٮ۪ٹھ، چاہے سُہ کیازِ دی نہٕ بٲیِس تہِ۔ یُس وۄزُم دی کٲنٛسہِ، پتہٕ کرِ نہٕ اتھ پٮ۪ٹھ لیکھِتھ یا گواہ تھایہِ نہٕ اتھ، أمۍ سُنٛد دعا تہِ چھُنہٕ قبوٗلٕے کران پروردگار۔ ترٛیٚیِم شخص، یُس لاپرواہس اَتھِ مال و دولت دی، یُس لاپرواہس اَتھِ وراثت کرِ حوالہٕ۔ معنی گوٚو، مٲلِس چھُ نیٚچوٗ، أمِس چھُنہٕ دٮ۪مٲغی توازُن تیوٗتاہ ٹھیٖک کینٛہہ، مگر یہِ کرِ أمِس پراپرٹی حوالہٕ، أمۍ سُنٛد دعا تہِ چھُنہٕ قبوٗلٕے کران حضرت اللہ جل جلالہ جل شانہ۔ رب العالمینس منٛگو رۄبا بوزنہٕ کھۄتہٕ زیادٕ تہِ اتھ پٮ۪ٹھ عمل کرنُک توفیق۔ رۄبا سٲنۍ ہم تہٕ غم کر دوٗر، سانہِ پریشٲنی کاس۔ آمین یا رب العالمین۔ وآخر دعوانا ان الحمد للہ رب العالمین۔